السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس واقعہَس مُتعلِق کَتھ، یُس زَن راجپورہ پُلوامَس منٛز چھُ پیش آمُت۔ دوستو، اَتہِ کیٛاہ چھِ کٲم گٔمٕژ؟ اَتہِ چھِ اَکھ لٔڑکی زِندٕ آمٕژ زالنہٕ۔ دوستو، ییٚمِس زَن خانٛدر اوسُکھ کوٚرمُت راجپور۔ دوستو، أمِس چھِ ٲسمٕتۍ 3 ؤری گٔمٕتۍ خانٛدر کٔرمٕتِس، لیکِن آز چھکھ یہِ زٲجمٕژ۔ دوستو، یِم أہٕنٛدۍ گَرِکۍ چھِ أمِس لٔڑکی ہٕنٛدۍ، تِم چھِ وَنان کہِ یہِ ہسا زٲج یِموٕے وٲرۍویو ہسا زٲج یہِ۔ دوستو، تُہۍ وٕچھِو أہُنٛد بوے کیٛاہ چھُ وَنان، یُس أمِس موج، سۄ کیٛاہ چھِ وَنان۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ أسۍ چھِ أمِس بوے۔ اَسہِ نہ حظ کوٚر نہٕ یِمو پانہٕ فون کِہیٖنۍ، اَسہِ حظ کوٚر یِہِنٛدیو ہمسایو۔ یِمو حظ ووٚن، دوٚپُکھ، کیٛاہ چھِ وَنان یِہِنٛدیو ہمسایو، دوٚپُکھ، سۄ چھِ راجپور، سۄ چھِ سیٖریَس۔ أسۍ حظ وٲتۍ تور، تَتہِ حظ ووٚن، یِم تَتہِ ہسپتال ٲسۍ، تِمو ووٚن، دوٚپُکھ، سۄ ہسا وٲجِکھ پُلووم۔ أسۍ حظ وٲتۍ پُلووم، تَتہِ حظ ٲسۍ أمِس ایٚمبولینسہِ بَران۔ مےٚ حظ ژھٕنۍ ایٚمبولینسہِ منٛز ووٹھ، تَتہِ حظ وٕچھ مےٚ یہِ بیٚنہِ، أمۍ حظ ووٚن، دوٚپُن، کیٛاہ چھِ وَنان، مےٚ ہا کوٚرُے یِمو ساروِیو، مےٚ دیُتُے یِموٕے نار۔ تہٕ باقٕے نہ چھُنہٕ مےٚ پَتہ کینٛہہ باقٕے۔ مےٚ حظ اوس کورِ کوٚرمُت راجپور، یہِ چھُس ترٛیٚیِم ؤری۔ تِمن چھُ پانہٕ وٲنۍ کیٛاہ تھامَتھ تَتہِ فِتنہٕ۔ زٔمیٖن تنازٕ۔ زٔمیٖن تنازٕ۔ خانٛدار اوسُس دٔبۍ داے تِہِنٛزے۔ اَسہِ گرِ پننہِ، اَسہِ کوٚر ہمسایو تِہِنٛدیو فون۔ دوٚپُکھ، یور ؤسِو۔ اَسہِ دوٚپُکھ، کیٛازِ؟ دوٚپُکھ، أمِس ہسا کٔرنو فہمیٖدس پین۔ کیٛاہ کٔرٕن؟ فہمیٖدس ہسا کٔرنو پین۔ مےٚ دوٚپُس، أمِس آے باپٲتھٕر، أتۍ اوس سۄے اورَے کھوٚت، یِتسٕے کالَس کیٛاہ گوٚو؟ دوٚپُکھ، تُہۍ وٲتِو پھٹوفٹ جلد۔ اَسہِ چھَنہٕ پَتہٕ پَتہ کِہیٖنۍ۔ دوٚپُکھ، تُہۍ وٲتِو سا راجپور ہسپتال۔ أسۍ وٲتۍ توٚت۔ تَتہِ ٲسٕکھ تُجمٕژ، نِمٕژ ٲسٕکھ پُلووم۔ أسۍ چھِ پَتَے دَوان گاڑِ منٛز۔ وٲتۍ پُلووم، تَتہِ کٔڑٕکھ واپَس تہٕ بٔرٕکھ بیٚیہِ گاڑِ منٛز تہٕ واتنٲوٕکھ۔ باقٕے تٔمۍ کوٚر مےٚ بیان، دوٚپُن، مےٚ کوٚرُے واریاہو۔ مےٚ ہے کوٚرُے واریاہو۔ مےٚ ہے کوٚرُے بوبے واریاہو۔ مےٚ ہے دیُتُے نار بوبے واریاہو۔ اگر کٔرِن اَمیُک تحقیٖقات۔ ڈی سی صٲب کٔرِن اَمیُک تحقیٖقات۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، اَتھ منٛز کیٛاہ چھِ أمِس لٔڑکی ہُنٛد بوے وَنان، اَتھ منٛز کیٛاہ چھِ أمِس لٔڑکی ہٕنٛز موج وَنان کہِ یِمو کیٛاہ کوٚر سانہِ کورِ سۭتۍ، کہِ یِمو کِتھ کٲٹھۍ دیُت تٔمِس نار۔ اگر نہٕ تِمو آسہِ ہے أمِس نار دیُتمُت، تِم کَرِہَن نہٕ تیٚلہِ اَسہِ فون۔ اَسہِ چھِ تِہِنٛدۍ ہمساے کَران فون کہِ تُہٕنٛزِ کورِ چھِ یِتھ کٲٹھۍ دٔلیٖل۔ یُتھُے أسۍ تور چھِ واتان تہٕ سۄ چھِ وَنان، أہٕنٛز یۄس کوٗر چھِ، سۄ چھِ وَنان کہِ مےٚ ہسا کوٚر سورُے وٲرۍویو، مےٚ ہسا دیُت یِموٕے نار۔ دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ واتہِ ویٖڈیو برونٛٹھ کُن، یِمَن بِچارٮ۪ن میلہِ اِنصاف۔ دوستو، اگر نہٕ سٲنۍ چینل چھُ وُنِس تام سبسکرایب کٔرمٕژ، چینل کٔرۍزیو سبسکرایب۔ اگر اَتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آو، سُہ یِیِو تۄہہِ چینلہِ پٮ۪ٹھ، اس لیے کٔرۍزیو ضروٗر چینل سبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے خدا حافظ۔